بٔڑ کامیٲبی، بٔڑ دولت، یُس انسان کامیاب گوٚو فی الدنیا والآخرہ۔ قرآن مجیدس منٛز چھِ اکھ آیت، قد افلح المؤمنون۔ فلاح معنی گوٚو، افلح معنی گوٚو سۄ کامیٲبی ییٚمہِ پتہٕ نہٕ ناکٲمی آسہِ زٕہٕنۍ۔ اللہ تعالیٰ کٔرِن اَسہِ سۄے کامیٲبی عطا۔ کہِ اتھ قرآن مجیدس سۭتۍ یہِ چھُنہٕ اللہ تعالیٰ ہن چون تہٕ میون محتاج تھوٚومُت، العیاذ باللہ، کینٛہہ۔ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج کینٛہہ، کہِ اگر نہٕ رٹسنُک پرِ، اگر نہٕ کرالنیُک پرِ، اگر نہٕ بیٚیہِ کُنہِ گامُک پرِ، تہٕ شاید کیٛاہ مۄکلیو، العیاذ باللہ، نہ۔ اتھ کوٚر تٔمۍ عظمت وٲلۍ خدایَن پانے وعدٕ، انا نحن نزلنا الذکر وانا لہ لحافظون۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔر یہِ ذکر تۄہہِ کُن نٲزِل۔ ذکر سے مراد قرآن مجید۔ وانا لہ لحافظون، لیکن امہِ ذکرِ ہٕنٛز، امہِ قرآن مجیدٕچ حفاظت تہِ کرو أسۍ پانے۔ امِچ حفاظت کرو أسۍ۔ لیکن وۄنۍ چھُ سُہ خۄش نصیب انسان ییٚمِس اللہ تعالیٰ استعمال کرِ قرآن مجید کہِ حفاظتہٕ خٲطرٕ۔ ییٚمِس اللہ تعالیٰ استعمال کرِ قرآن مجید کہِ حفاظتہٕ خٲطرٕ۔ امہِ خٲطرٕ کرو کوٗشش قرآن مجید ہیٚچھنٕچ، امہِ خٲطرٕ کرو کوٗشش قرآن مجید سمجھنٕچ، امہِ خٲطرٕ کرو کوٗشش قرآن مجید سمجھاونٕچ۔ لیکن بدقسمتی یہِ ہن، ییٚلہِ أسۍ کٲنٛسہِ چھِ ونان، ترٛاوہن نہ یہِ بچہِ دیٖن پرنہِ، ترٛاوہن نہ مدرسس منٛز، سوزہن نہ مکتبس منٛز، أمۍ سُنٛد بوٚڑ اشکال یُس أمِس شیطان چھُ ترٛاوان، دپان چھِس، ہیو پتہٕ کیٛاہ کھیٚیہِ؟ اہن، یہِ سٲری چھِ کھٮ۪وان، تہِ کھیٚیہِ یہِ تہِ۔ سٲری چھِ رِزق کھٮ۪وان، أمِس تہِ کھیٛایہِ پروردگار۔ البتہ انسان سٕنٛز لالٕچ، انسان سُنٛد حرص، انسان سُنٛد یہِ زیادٕ آسنٕچ کشمکش، یہِ چھَنہٕ أمِس یَلہٕ ترٛاوان۔ انسانس چھِنہ لالٕچ، لالٕچ چھِ انسانس خبر کوٚت واتناوان۔ توے امام غزالی رحمہ اللہ تعالیٰ فرماوان احیاء العلومس منٛز کہِ أکۍ بزرگن رٔٹ ژٔر اکھ۔ ژٔر کۭژاہ بٔڑ چھِ آسان؟ لۄکٕٹ۔ ییٚلہِ أمۍ ژٔر رٔٹ، ژرِ دوٚپ أمِس، ہیو، مےٚ شِکار کرن والیا، اگر ژٕ مےٚ مارکھ، نہ گٔژھی ژےٚ بۄچھے ختم۔ مےٚ نیرِ ناٹہِ پھوٚل اکھ، تَمہِ سۭتۍ کیٛاہ بۄچھِ ژٔلی ژےٚ؟ البتہ اگر ژٕ مےٚ یَلہٕ ترٛاوکھ، بہٕ وَنَے ژےٚ ترٛےٚ کَتھٕ۔ اکھ کَتھ وَنہٕ بہٕ چٲنِس اَتھسٕے منٛز، تیُتھ کال ترٛٲوزٮ۪م نہٕ یَلہٕ، یوٚت کال نہٕ بہٕ کَتھ وَنَے۔ دوٚیِم کَتھ وَنَے کُلِس پٮ۪ٹھ، ترٛیٚیِم کَتھ وَنَے پہاڑَس پٮ۪ٹھ۔ ترٛاوہا ما یَلہٕ؟ تٔمۍ دوٚپُس، اَدٕ ٹھیٖک چھُ، وَن سا۔ پَزے چانہِ منٛز کیٛاہ نیرِ مےٚ؟ ناٹہِ پھوٚل نیرِ اَتھ اَکھ۔ ژےٚ چھی نہٕ وزنہ تہِ تیوٗت، ژھٕنِن یَلہٕ۔ دوٚپنَس، وَن سا گۄڈٕنِچ کَتھ۔ دوٚپنَس، گۄڈٕنِچ کَتھ، یہِ چانہِ اَتھٕ منٛز درٛاو، تَتھ پٮ۪ٹھ ٲسۍزٮ۪ن افسوٗس کَران۔ یہِ اِنسانَس اَتھٕ منٛز درٛاو، تَتھ کیٛاہ چھُ پَتہٕ افسوٗسٕے کَرُن؟ یہِ نہٕ مُقدرَس اوسُے، تَتھ کیٛاہ چھُ افسوٗس کَرُن؟ دوٚپنَس، گٔے اَکھ کَتھ تہٕ ترٛٲوٕن یَلہٕ۔ دوٚیِم کَتھ ؤنۍنَس کُلِس پٮ۪ٹھ۔ دوٚپنَس، دوٚیِم کَتھ بوز، یہِ نہٕ اِنسانَس میلی، تَمیُک گژھِ نہٕ یقیٖنٕے تھاوُن۔ یہِ نہٕ اِنسان کٔرِتھ ہیٚکہِ، تَمیُک حٲصِل کرنُک یقیٖن گژھِ نہٕ تھاوُن۔ ترٛیٚیِم کَتھ، کَتھ پٮ۪ٹھ اوسنَس تھوٚمُت وعدٕ؟ پہاڑَس پٮ۪ٹھ۔ مگر پہاڑَس پٮ۪ٹھ ووٚننَس، دوٚپنَس، اے کم بخت اِنسانہ، اگر ژٕ مےٚ مارہَکھ، وٕنہِ ؤنۍنَس نہٕ ترٛیٚیِم کَتھ کینٛہہ، مےٚ منٛز نیرہَنَے، بہٕ وَنہٕ سمجھاونہٕ خٲطرٕ، اگر ژٕ مےٚ مارہَکھ، مےٚ منٛز نیرہَنَے 20 گرام سۄن۔ مےٚ منٛز نیرہَنَے 20 گرام سۄن۔ یہِ شِکٲرۍ چھُ وۄنۍ اَتھٕ مٕران، دَپان چھُ، ہاے، مےٚ کیٛازِ ترٛایے یہِ ژٔر یَلہٕ؟ أمۍ ژَرِ ووٚنُس، وٕچھ کوتاہ نادان چھُکھ، مےٚ چھُ 10 گرام وزن، 20 گرام سۄن کَپٲرۍ نیرِ ہے مےٚ؟ تیرِ ویرِ ہٮ۪تھ، ماز واز ہٮ۪تھ چھُ مےٚ 10 گرام وزن، تہٕ 20 گرام سۄن کَپٲرۍ نیرِ ہے مےٚ؟ امام شعبی رحمۃ اللہ علیہ فرماوان کہ اے انسان، یہِ چھِ چانہِ خٲطرٕ نصیحت کہ لالچ کوٚت چھِ انسانس واتناوان۔ یہِ لالچ چھنہٕ پتہٕ أمِس صحیح سمجھن دِوان۔ أمِس توٚر نہٕ یوٗت تہِ سمجھ، 10 گرام ژرِ منٛز کپٲرۍ نیرن 20 گرام۔ یی چھُ گوٚمُت اَسہِ۔ ییٚلہِ أسۍ وَنان چھِ دیٖن پَرو، أسۍ چھِ سونٛچان کہِ أسۍ کیٛاہ کھٮ۪مو۔ یہِ 10 کھٮ۪ن، یہِ اللہ تعالیٰ ہن سٲنِس نصیٖبَس آسہِ تھوٚمُت، تہِ واتہِ اَسے۔ اَسہِ منٛز چھِ ییٖتۍ، سارنٕے چھِ فون۔ اگر کٲنٛسہِ فون کَرَن، مےٚ کَرِ کانٛہہ فون، سُہ یی مے، سُہ یِیو نہٕ تۄہہِ۔ اگر تۄہہِ منٛز کٲنٛسہِ کانٛہہ فون کَرِ، سُہ یی تٔمۍ سٕے، بیٚکِس یی نہٕ۔ یہِ چھُ دُنیٲوی اِنسانَن ہُنٛد یُتھ نظام۔ ہیٚرِ وَسہِ رِزِق میٛانہِ ناوٕ، سُہ گژھِ ژےٚ۔ ہیٚرِ وَسہِ رِزِق أکسٕے نٲوۍ، سُہ گژھِ بیٚکِس۔ عبدالغفارس یہِ رِزِق ہیٚرِ ووٚتھ، سُہ گژھِ عبدالستارس؟ نہ۔ ییٚلہِ نہٕ کال گٔے اکھ أکۍ سٕنٛز بیٚکِس، رِزِق کتہِ گژھِ أکۍ سُنٛد بیٚکِس؟ لیکن وۄنۍ کیٛاہ چھُ؟ "انا نحن نزلنا الذکر وانا لہ لحافظون۔" یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کوٚر یہِ قرآن مجید نٲزِل، امِچ حفاظت تہِ کرو أسۍ۔ مگر خوش قسمت کُس؟ یُس امہِ قرآن مجید خٲطرٕ استعمال گژھِ۔ مگر کُس گژھِ؟ رٹ سنُک کریا پانے پنُن پان پیش؟ میانہِ گامُک کریا پانے پنُن پان پیش؟ چانہِ گامُک کریا پانے پنُن پان پیش؟ نہ۔ قرآن مجیدن دوٚپ، ؤلِو بہٕ ونو پانے کُس گژھِ اوکُن۔ ثم اورثنا الكتاب الذين اصطفينا من عبادنا۔ سُے گژھِ اوکُن یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس گٲری ذاتِ ذوالجلال حضرت اللہ، یُس بہٕ ییٚمہِ کِتابہِ خٲطرٕ گارن، یُس بہٕ ییٚمہِ کِتابہِ خٲطرٕ ژھارن، سُے بناون ییٚمہِ قرآنِ مجیدُک حامل تہٕ سُے بنی حاملِ قرآن یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ورنہ آپ نے خود دیکھا ہوگا، گامس منٛز گٔے 10 بچہِ پرنہٕ خٲطرٕ، نو آیہِ واپس، أکسٕے کٔر قبولیت ذاتِ ذوالجلال حضرت اللہ۔ گامہٕ منٛز درٛاے 10 مولوی بننہٕ خٲطرٕ، ژورنٕے تھوو مولویتُک تاج کلس پٮ۪ٹھ ذاتِ ذوالجلال حضرت اللہ۔ وجہ؟ امیُک وعدٕ چھُے مےٚ پانے کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم، ثم اورثنا الكتاب الذين اصطفينا من عبادنا۔ مےٚ چھِ پنٕنۍ محبوب بندٕ تھٲومٕتۍ، تِمے محبوب بندٕ انکھ امہِ قرآنِ مجیدٕکۍ، بناوکھ تِم وارثیٖن۔ پروردگارا، بناو تہٕ اسہِ صحیح وارثیٖن، بناو تکھ سٲنۍ شُرۍ تہٕ زُرۍ صحیح وارثیٖن۔ کر تہٕ پروردگارا یتھ بستی پٮ۪ٹھ تہِ پنُن فضل۔ پروردگارا، یِتھ پٲٹھۍ از ژےٚ قاری ارشاد صٲبنِس روٗپس منٛز دِتُتھ، تِژھٕے یٲری کر تہٕ یتھ گامس منٛز مزید۔ پوٗرٕ کٔشیٖرِ منٛز کر تِژھٕے یٲری۔ مگر دُنیٲوی اعتبار باسیو اسہِ کہِ اتہِ چھُنہٕ تیوٗت فٲیدٕ، اتہِ چھُنہٕ تیوٗت منافع، اتہِ چھُنہٕ تیوٗت مال۔ اگر PhD، اگر ڈاکٹر آسہِ ہے، اُمید آسہِ ہے صُبحس بیٚیہِ اَڈس منٛز کلنِکس تہٕ 50,000 زینہِ رٮ۪تس، لچھ زینہِ رٮ۪تس، 10 لچھ زینہِ رٮ۪تس، مگر وٕچھزیو ییٚلہِ قیامت لگہِ، ییٚلہِ أسۍ اولین تہِ گژھن جمع، آخرین تہِ گژھن جمع، پتہٕ وٕچھِو پانے کُس عزت تہٕ بُلندی آسہِ رۄبِ کائناتن دِژمٕژ علماء کرامن تہٕ یِمن حاملِ قرآنن۔ پروردگارا، یِمن بُلندی کرکھ عطا، تِمنٕے سۭتۍ کٔرزِ اسہِ تہِ بُلندی عطا، تِمنٕے سۭتۍ کٔرزِ قرآنِ مجید کٮ۪ن قارین تہِ بُلندی عطا، حفاظن کٔرزِ بُلندی عطا، اسہِ تہِ کٔرزِ بُلندی عطا۔ مگر مفتی صٲب، بہٕ مولوی صٲب، بہٕ چھُس طالبِ علمٕے، قاری ارشاد صٲب، باقٕے یِم تۄہہِ ییٚتہِ حافظ، یِہِنٛدۍ مےٚ ناو یاد، مولانا صابر صٲب، سالم صٲب یا حافظ زبیر صٲب، یِم سٲری، یِم تۄہہِ باسہِ، اسہِ دیُت معموٗلی ذاتِ ذوالجلالِ حضرتِ اللہ۔ اگر ژےٚ معموٗلی سمجھُتھ، تیٚلہِ تُلزِ احیاء العلوم امام غزالی رحمۃ اللہ تعالیٰ علیہ۔ تِمو أنمٕژ روایت، من قرأ القرآن ثم رأى أن أحدا أوتي أفضل مما أوتي۔ ییٚمۍ انسانن قرآنِ مجید پوٚر، ییٚمِس انسانس پروردگارن قرآنِ مجیدُک علم کوٚر عطا، تمہِ پتہٕ سمجھُن، فلٲنِس آو میانہِ کھۄتہٕ زیادٕ دِنہٕ، فلٲنۍ بنیو ڈاکٹر تہٕ بہٕ روٗدُس مولوی صٲبٕے، فلٲنۍ بنیو انجینئر، بہٕ روٗدُس حافظ صٲبٕے، فلٲنۍ بنیو پرافیسر تہٕ مگر بہٕ روٗدُس قاری صٲبٕے۔ اگر یہِ گُمان گٔے قاری صٲب، حافظ صٲب، مولوی صٲب، تیٚلہِ بوز کیٛاہ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ ٲے دِلس منٛز، تیٚلہِ کوٚرُتھ خۄداے سٕنٛدِس بٔڑِس نعمتس انکار۔ کیازِ یہِ ژےٚ کوٚرُے پروردگارن عطا، تہِ چھُ سُہ پننٮ۪ن ٹاٹھنٕے یوت کران عطا، تہِ چھُ سُہ پننٮ۪ن ٹاٹھنٕے یوت کران عطا۔ فرمووُکھ، دُنیا چھُ اللہ تعالیٰ ہر کٲنٛسہِ دِوان، ییٚمِس سۭتۍ محبت آسٮ۪س تٔمِس تہِ دِیہِ، ییٚمِس سۭتۍ نہٕ محبت آسٮ۪س تٔمِس تہِ کرِ پروردگار دُنیا عطا۔ دُنیا چھُ دِوان اللہ تعالیٰ ہر کٲنٛسہِ۔ قارونس تہِ دیُتُن دُنیا، ہامانس تہِ دیُتُن دُنیا، فرعونس تہِ دیُتُن دُنیا، مگر دیٖنُک علم چھُسو بہٕ تٔمسٕے عطا کران، ییٚمِس سۭتۍ محبت تھایہِ ذاتِ ذوالجلالِ حضرتِ اللہ۔ ییٚمِس سۭتۍ پروردگار تھایہِ محبت، مگر محبت کٔمِس سۭتۍ آسہِ؟ توے اوس عبداللہ ابن مسعود کران بیان رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن مسعود، ییٚلہِ مسلم شریف کھوٗلِو تُہۍ، مسلم شریفس منٛز روایت فرمو پننہِ پزِ زبٲنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ژورن شخصن نِش ہیٚچھِو قرآنِ مجیٖد۔ کٔژن شخصن نِش؟ گۄڈٕنیتھ کوٚرُکھ شروع عبداللہ ابن مسعود سٕنٛدِ سۭتۍ۔ گۄڈٕنیتھ ہیوٚتُکھ ناو عبداللہ ابن رضی اللہ تعالیٰ عنہ۔ یِہوٚے فرماوان عبداللہ ابن مسعود، دپان، ییٚلہِ ژےٚ پننِس نفسس ٲسی ونُن، ییٚلہِ ژےٚ پننِس نفسس ٲسی پرٛژھُن، ییٚلہِ ژےٚ پننِس پانس ٲسی سوال کرُن، ییٚلہِ پننِس نفسس ٲسی سوال پرٛژھُن، پننہِ نفسا ون، ژےٚ چھُیا ٹوٹھ خۄدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ نفسا، مےٚ تھوٚو اَمے موٗجوٗب آز ٹاپک پنُن کلوز، تاکہِ تۄہہِ ترِ فکرِ عظمتِ قرآن۔ مگر بہٕ ما ہٮ۪کہٕ أکِس جمعہس منٛز کمپلیٖٹ کٔرِتھ؟ ٹاپک ییٚلہِ بہٕ تُلہٕ، مےٚ چھُ رٮ۪تہٕ واد تتھ طالبِ علمانہ اندازس منٛز لگان۔ علماہن بڑٮ۪ن لگہِ میانہِ کھۄتہٕ زیادٕ، مگر بہٕ چھُس طالبِ علم، تھوڑا چھُ لگان ٹایمٕے۔ یہِ رلہٕ گرٕ چھُنہٕ مےٚ تگان پرُن۔ البتہ آز کرٕ بہٕ خلاصہٕ وننٕچ کوٗشش، توے تھووُم پنُن ٹاپک بند، نتہٕ لگہِ قرآنِ مجیٖد کِس موضوعس واریاہ وقت۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، وۄنۍ کِتھ پٲٹھۍ لگہِ أکِس انسانس پتہ؟ اے انسان، پننِس نفسس کٔرزِ سوال۔ سوال کیٛاہ کرہس؟ ژےٚ چھُے یہِ ٹوٹھ خۄدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھُے یہِ ٹوٹھ، قاری ارشاد صٲبس گُزٲرِش کہِ تِم یِن برونٛہہ کُن۔ ژےٚ چھُے یہِ ٹوٹھ خۄدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ تۄہہِ ونہٕ، سارنٕے چھا ٹوٹھ؟ سارنٕے ٹوٹھ خۄدا تہٕ محمد رسول اللہ۔ پروردگارا، اتھ تھٲیزِ شوٗب قیامت کہِ دۄہ۔ پننیو اولادو کھۄتہٕ زیادٕ ٹوٹھ گوٚژھ آسُن محمد رسول اللہ۔ جان تہِ کرو تٔمِس پٮ۪ٹھ قۄربان، مال تہِ کرو تۄہے پٮ۪ٹھ قۄربان یا رسول اللہ صلی اللہ علیہ۔ ساروی کھۄتہٕ زیادٕ ٹوٹھ ییٚمِس اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٲیِن اَسہِ پروردگار پنُن محبت، ترٲیِن سانٮ۪ن دِلن منٛز کائنات کِس نبی سُنٛد محبت صلی اللہ علیہ وسلم۔ وۄنۍ چھِ کرُن پننِس پانس سوال، مےٚ چھا ٹوٹھ خۄدا؟ مےٚ چھا ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم؟ سوال کیٛاہ کرکھ؟ پننِس نفسس پرٛژھ زِ، دٔپۍزٮ۪س، پن سا نفسا، قرآنِ مجیٖد چھِیا ٹوٹھ؟ اگر قرآنِ مجیٖد پرُن ٹوٹھ اوسُے، تیٚلہِ سمجھی زِ مےٚ چھُ خۄدا ٹوٹھ۔ اگر محمد عربی ٲسی وٕچھُن صلی اللہ علیہ وسلم، مےٚ چھا ٹوٹھ؟ اگر ژےٚ قرآنِ مجیٖد پرُن گٔے ٹوٹھ، تیٚلہِ سمجھی زِ مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے ٲسۍ تبلیغی جماعت وٲلۍ قرآنی حلقہٕ لاگان، حالانکہ تتہِ ما بنہِ کانٛہہ قاری ترٛٮ۪ن دۄہن منٛز۔ أمِس ٲس گایِڈ لاین میلان، ییٚتہِ پٮ۪ٹھ گژھکھ ژٕ قاری صٲبس نِش، حافظ صٲبس، مولوی صٲبس، باقی امام صٲبس، تاکہِ ژےٚ میلی قرآنِ مجیدُک محبت، تاکہِ ژےٚ میلی صحیح وتھ۔ فرماوان یِہوے ابن مسعود، اگر قرآنِ مجید پوٚرُتھ، یتھ گرس منٛز نہٕ قرآنِ مجید یِیو پرنہٕ مسلمانو، یتھ گرس منٛز نہٕ مومن مسلمانو قرآنِ مجید یِیو پرنہٕ، اگر 20 کمرٕ تہِ مکان ٲسی، تتھ مکانس کری تنگ ذاتِ ذوالجلالِ حضرتِ اللہ۔ 20 کمرٕ وول مکان کرِ چانہِ خٲطرٕ تنگ ذاتِ ذوالجلالِ حضرتِ اللہ۔ ابن مسعود، تیٚلہِ کَمہِ سۭتۍ گژھِ اَسہِ وُسعت؟ فرمووُکھ، اگر قرآنِ مجید پٔرِو گرن اندر، اگر قرآنِ مجیدٕچ تلاوت کٔرِو گرن اندر، اگر لۄکٹُے مکان آسیو، تُہنٛدِ خٲطرٕ کرِ سُہ وسیع ذاتِ ذوالجلالِ حضرتِ اللہ۔ تنگ مطلب گوٚو، چٲنِس رزقس منٛز کرِ بے برکتی پروردگار، صحتس منٛز کری بے برکتی، فصلس منٛز کری بے برکتی، عیالس منٛز کری بے برکتی پروردگار۔ دُپوٗر مکان ٲسی مگر اولاد دادِ آسکھ پریشان، ترٛپوٗر مکان ٲسی دپہا کاش مےٚ تہِ آسان اولاد تہٕ یہِ مکان سجہم عیال سۭتۍ۔ خدایا سوز تہٕ عیال تہِ، سوز تِمن اولاد یِمن نہٕ وُنہِ اولاد، سوز تِمن نیٚچوۍ یِمن وُنہِ تہِ نیٚچوٮ۪ن ہُنٛد طمع۔ البتہ اگر قرآنِ مجید پرکھ، تیٚلہِ کرِ چون مکان ژےٚ پٮ۪ٹھ وسیع ذاتِ ذوالجلال حضرت اللہ۔ تیٚلہِ کرِ یہِ وسیع پروردگار۔ یُس یہِ قرآنِ مجید چھِ، ان اللہ یرفع بہذا الکتاب اقواما۔ یِہوٚے چھے سۄ کتاب، یِہوٚے چھے سُہ قرآنِ مجید۔ امے قرآنِ مجید کہِ ذٔریعہٕ تُلہِ واریاہ قوم تھوٚد ذاتِ ذوالجلال حضرت اللہ۔ امے قرآنِ مجید کہِ برکت تُلۍ واریاہ قوم پروردگارن۔ امے قرآنِ مجید وٕچھِو اوٗنٹ رچھن وٲلۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین پوٗرٕ دُنیاہس پٮ۪ٹھ کٔرٕکھ حکوٗمت، کیازِ تِم تُلۍ امہِ کتابہِ تھوٚد تہٕ بُلند و بالا۔ ان اللہ یرفع بہذا الکتاب اقواما۔ امے کتابہِ سۭتۍ دِیو بُلندی ذاتِ ذوالجلال حضرت اللہ۔ ویضع بہ آخرین۔ یہِ چھو سۄ کتاب ییٚمۍ باقٕے زٔمیٖنس وٲلۍ، ییٚمۍ باقٕے کٔرۍ خارِ ذلیل، ییٚلہِ اتھ کتابہِ سۭتۍ کٔرٕکھ بے وفٲیی، ییٚلہِ ییٚمہِ کتابہِ نِش پھِرُکھ بُتھ، ییٚلہِ ییٚمہِ کتابہِ نِش پنُن رشتہٕ ژوٚٹُکھ، ییٚلہِ نہٕ اتھ کتابہِ سۭتۍ صحیح تعلق تھووُکھ، زٔمیٖنس وٲلۍ ذاتِ ذوالجلال حضرت اللہ۔ وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ تِم ٲسۍ زمانس منٛز معزز، ییٚلہِ تِمو روٚٹمُت اوس قرآنِ مجید۔ علامہ اقبال فرماوان، ہم خاک ہوئے ہیں تارکِ قرآن ہو کر۔ یہِ اُمت گٔے وۄنۍ ذلیل، ییٚلہِ یِمو ترٛوو قرآنِ مجید۔ ییٚلہِ یِمو ترٛوو، اَسہِ ترٛووا کِنہٕ روٚٹ؟ روٚٹا کِنہٕ ترٛوو؟ اَسہِ ترٛوو قرآنِ مجید، تَوَے چھُ ژۄپٲرۍ وٕنکٮ۪س مُسلمانن پوزارٕ، تَوَے چھے ہورٕ تہِ لار، تَوَے چھے یورٕ تہِ لار، تَوَے چھُکھ لوٚگمُت ہسپتال وانن، تَوَے چھُکھ لوٚگمُت تھانہٕ وانن، تَوَے چھُکھ لوٚگمُت کوٹن، تَوَے چھُکھ لوٚگمُت باقین باقین پریشٲنین۔ پروردگار اَمے کتابہِ ہٕنٛدۍ پاسہٕ دِوٕنۍ اَسہِ تھانہٕ وانو نِش نجات، کوٹہٕ وانو نِش نجات، ہسپتال وانو نِش نجات، حادثاتو نِش دِ نجات۔ پٔزۍ پٲٹھۍ اَسہِ کٔر بے وفٲیی یتھ کلامس سۭتۍ، پٔزۍ پٲٹھۍ اَسہِ کٔر روح گردٲنی یتھ قرآنِ مجیدس سۭتۍ، پٔزۍ پٲٹھۍ ژےٚ تُلتھکھ خبر کۭتۍ قوم تھوٚد امہِ قرآنِ مجید کہِ برکت۔ ژےٚ بنٲوتھکھ پتھر پیٚمٕتۍ، تُلتھکھ تھوٚد۔ پروردگار، از تُل اَسہِ پتھر پیٚمتٮ۪ن تہِ تھوٚد۔ از چھِ أسۍ تہِ آسمان زٔمیٖنس آمٕتۍ لاینہٕ۔ نہ چھُ کانٛہہ دٔچھِنۍ ژےٚ بغٲر، نہ چھُ کانٛہہ کھووُرۍ ژےٚ بغٲر، نہ چھُ کانٛہہ برونٛٹھ ژےٚ بغٲر، نہ چھُ کانٛہہ پتہٕ ژےٚ بغٲر۔ تُلہن نہ از پتھر پیٚمٕژ اُمت تھوٚد۔ یِم یتھ مسجدِ منٛز وٕنکٮ۪س موٗجوٗد، کرکھ نہ از سٲنۍ سٲری حاجات روا۔ یِمو ادب قرآنِ مجیدس کوٚر، یِمو روٚٹ یہِ قرآنِ مجید۔ سلطان محمود غزنوی رحمت اللہ، تٔمِس ووٚنُکھ اَکہِ ساتہٕ، "ژٕ وَن پنُن کانٛہہ راز۔" فرمونکھ، "یُس بہٕ یتھ مقامس پٮ۪ٹھ واتنووُس ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکرہ۔" کِتھ پٲٹھۍ؟ مےٚ کوٚر اتھ قرآنِ مجیدس عزت، مےٚ کوٚر عزت ذاتِ ذوالجلالِ حضرتِ اللہ۔ یُس قرآنِ مجیدس کرِ احترام، تٔمِس کرِ احترام ذاتِ ذوالجلالِ حضرتِ اللہ۔ یُس علماءن کرِ احترام، تٔمِس کرِ دُنیا احترام۔ یُس حفاظن تہٕ قرآن کرِ احترام، تٔمِس کرنایہِ دُنیاہس یتھ احترام ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ اچھا، ژےٚ کیٛاہ کوٚرُتھ؟ مےٚ کوٚر قرآنِ مجید، ییٚلہِ بہٕ أکِس جایہِ ووتُس، اَمہِ ساتہٕ اوسُس نہٕ وزیٖر، اَمہِ ساتہٕ اوسُس نہٕ بادشاہ، اَمہِ ساتہٕ ٲس نہٕ رعایا، اَمہِ ساتہٕ اوس نہٕ تختہٕ، اَمہِ ساتہٕ ٲس نہٕ سلطانیت، اَمہِ ساتہٕ ٲس نہٕ بادشاہت، اَمہِ ساتہٕ اوس نہٕ جاہ و حشمت، اَمہِ ساتہٕ اوس نہٕ بالکل کِہیٖنۍ۔ مےٚ پھٕٹ راتھ أکِس جایہِ، ییٚلہِ بہٕ کمرس منٛز ژوٚن ہوس۔ کوٚت ژوٚن ہوس؟ کمرس منٛز۔ گرٕ والیو، مےٚ وُچھ اتھ کمرس منٛز قرآنِ مجید۔ مےٚ ہیوٚت شۄنٛگُن۔ ییٚلہِ مےٚ شۄنٛگُن ہیوٚت، مےٚ ٲسۍ گژھان کھۄر اتھ قرآنِ مجیدس کُن۔ مےٚ دوٚپ، پانا، اگر ژٕ قرآنِ مجید کڑناوکھ ییٚتہِ نٮ۪بر، یہِ ما گٔے بے ادبی؟ پننہِ آرام خٲطرٕ کوٚڑتھن کمرٕ منٛز قرآنِ مجید، یہِ ما گٔے بے ادبی؟ مےٚ دوٚپ، نا، قرآنِ مجید تہِ کڑن نہٕ ییٚمہِ کمرٕ منٛز، گرٕ والٮ۪ن ونہٕ نہٕ ییٚمہِ کمرٕ منٛز کٔڑِوُن قرآنِ مجید۔ ون مسلمان، از کیازِ لوٚگُکھ مُصیبتس؟ ژٕے چھُکھ گرٕ وٲلِس ونان، میون جِجیٖر تہٕ قرآنِ مجید کڑ نٮ۪بر۔ ژٕے گرٕ وٲلِس چھُکھ ونان، مےٚ چھُے سگریٹ چیوٚن تہٕ قرآنِ مجیٖد کر نٮ۪بر۔ ژٕے چھُکھ گرٕ وٲلِس ونان، مےٚ چھِ ییٚتہِ باقٕے کار کرٕنۍ تہٕ قرآنِ مجیٖد کر نٮ۪بر۔ ون، ژےٚ دِیا بُلندی ذاتِ ذوالجلالِ حضرتِ اللہ؟ ژٕے چھُکھا بُلندی ژھاران؟ ژٕے چھُکھا عزت تہٕ مرتبہٕ ژھاران؟ گۄڈٕ وٕچھ ژٕ تہٕ بہٕ، اسہِ کُس سلوٗک کوٚر یتھ قرآنِ مجیٖدس سۭتۍ؟ اسہِ کُس سلوٗک کوٚر؟ اسہِ کُس سلوٗک کوٚر؟ ژٕ وٕچھ قرآنِ مجیٖدس سۭتۍ کُس سلوٗک۔ بچہِ گٔژھتنَے سکوٗل تہٕ بستہٕ ژٹہاس، اگر نہٕ سکوٗل گوٚو، درسگاہ گٔژھتن تہٕ ہتھ رزا نہ گٔژھتن تہٕ پریشٲنی چھنہٕ، مت گٔژھتن۔ یہِ چھُ سیکنڈری کوسچن۔ مگر سکوٗل والٮ۪ن ہُنٛد اگر لچھِ بوٚد تہِ کھسی فیٖس، گوٚبیا، امام صٲبنٮ۪ن 50 رۄپین پٮ۪ٹھ لڑایہِ۔ پتہٕ یِم زِٹھۍ آسان بٕتھِ ذِمہٕ دار، تِم آسان گرٕ والٮ۪ن کران زارٕ پارٕ، ہے، تُہنٛدۍ بچہِ ہا چھِ پران قرآنِ مجیٖد، فیٖس دیٖتو مولوی صٲبس، فیٖس دیٖتو قاری صٲبس۔ ہر کُنہِ چیٖزس چھِ أسۍ لاگنہٕ خٲطرٕ تیار، مگر مکتب تھاوو نہٕ زانٛہہ مضبوٗط۔ مکتب تھاوو نہٕ مضبوٗط۔ بُزرگ فرماوان، اگر یہِ اُمت وٕنکیٚس ارتداد نِش چھو بچاوٕنۍ، ہر مسجد سۭتۍ تھٲیِو مضبوٗط مکتب۔ ہر مسجد سۭتۍ تھٲیِو مضبوٗط مکتب۔ تِم اُستاد تھٲیِوکھ مضبوٗط، مگر تھٲیا زانٛہہ؟ تھٲیا زانٛہہ؟ سلطان محمود غزنوی، أتھۍ راتس منٛز وُچھُن خواب، اے سلطان، ژےٚ کوٚرُتھ قرآنِ مجیدس عزت، گژھ ژےٚ دی عزت وٕنۍ ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل۔ پروردگار کٔرِن اَسہِ تہِ عزت۔ توے آمُت کہِ اگر حسد آسیو کرُن، لا حسد الا علی اثنتین۔ امام بخارین چھِ یہِ کینٛژھن جاین روایت أنمٕژ۔ أکِس جایہِ چھَن أنمٕژ روایت، فرماوان، مےٚ بوٗز یہِ روایت ابو الیمانس نِش، تِم فرماوان، مےٚ بوٗز شعیبس نِش، تِم فرماوان، مےٚ بوٗز زہریس نِش، امام ابن شہاب زہری رحمہ اللہ تعالیٰ، تِم فرماوان، مےٚ بوٗز سالم بن عبداللہس نِش، سالم بن عبداللہ فرماوان، مےٚ بوٗز ابن عمر رضی اللہ تعالیٰ عنہ۔ ابن عمر فرماوان، مےٚ ووٚن محمد صلی اللہ علیہ وسلم، لا حسد الا علی اثنتین۔ حسد چھُنہٕ جٲیز، مگر علماء کرامو فرمو، اتہِ چھُ حسدٕ نِش مراد رِشک۔ رِشک چھُنہٕ جٲیز، مگر دۄن نفرن سۭتۍ کٔرِو رِشک۔ کمن سۭتۍ؟ دۄن نفرن۔ رجل آتاہ اللہ الکتاب۔ اکھ سُہ نفر ییٚمِس پروردگارن کتابہِ ہُنٛد علم اوس کوٚرمُت عطا، پتہٕ اوس امہِ کتابہِ ہٕنٛز تلاوت کران دۄہس تہِ تہٕ راتس تہِ، أمِس سۭتۍ کٔرِو رِشک۔ بیٛاکھ، ورجل آتاہ اللہ المال، سُہ انسان ییٚمِس مال کوٚر عطا ذاتِ ذوالجلالِ حضرتِ اللہ، أمِس پٮ۪ٹھ کٔرِو رِشک۔ مگر اتہِ آو کتابہِ ہُنٛد علم۔ ییٚلہِ یِہوٚے روایت بیٚکِس جایہِ امام بخارین تھوڑا کھوٗلِتھ کٔر بیان، ییٚلہِ کھوٗلِتھ کٔرٕکھ بیان، فرمووُکھ، مسلمانو، مےٚ بوٗزُو یہِ روایت علی بن ابراہیمس نِش، علی بن ابراہیمن بوٗزُو یہِ روایت شعبس نِش، روحس نِش، تِمو بوٗزُو یہِ شعبس نِش، تِمو بوٗزُو سلیمانس نِش، تِمو بوٗزُو ذکوانس نِش، ذکوانن بوٗز ابو ہریرس نِش۔ البتہ محدثینو ییٚلہِ شرح کٔر، فرمووُکھ، علی بن ابراہیم چھِ ؤتھمٕتۍ دُنیاہس منٛز ترٛےٚ۔ کٔژ چھِ ؤتھمٕتۍ؟ اتہِ ہسا چھُ مراد، اڑیو ووٚن اتہِ چھُ مراد علی بن حسن، علی بن حسن الحمید، باقیو ووٚن اتہِ چھُ علی بن حسن ابراہیم۔ فرمووُکھ، بہرحال یُس ہسا یہِ چھُ، یہِ چھُ ثقہ رٲوی۔ أمِس پٮ۪ٹھ کٔر محدثینو بحث۔ ییٚلہِ فرمووُکھ، ابو ہریرہ فرماوان یہِ سند بیان کرنہٕ پتہٕ امام بخاری ابو ہریرس تام، فرمووُکھ، ہُتہِ آو لا حسد الا علی اثنتین، مگر یتھ روایتس منٛز آو لا حسد الا فی اثنتین۔ حسد چھُنہٕ جٲیز، رِشک چھُنہٕ جٲیز، مگر دۄن چیٖزن منٛز، دۄن شخصن منٛز کٔرِو رِشک۔ رِشک مطلب کیٛاہ گوٚو؟ حسدس تہٕ رِشکس چھےٚ فرق۔ حسد گوٚو پروردگارا أمِس نہِ تہٕ مےٚ دِ، أمِس نہِ۔ رِشک گوٚو پروردگارا أمِس کوٚرُتھ عطا، مےٚ تہِ کر تہٕ عطا۔ یِتھ پٲٹھۍ أمِس کوٚرُتھ عطا، تِتھ پٲٹھۍ کر مےٚ تہِ عطا۔ أمِس مہٕ نہِ واپس، أمِس تہِ تھاو یہِ نعمت برقرار۔ مگر ییٚلہِ آز وٕچھو، آز کیٛاہ چھُ؟ أمِس نہِ، جود تھاونس کٔرِتھ جود۔ ہنٛگ منٛگ تھاوناونس، اللہ تعالیٰ بچٲیِن، ہوٚٹُے بیٚہنٲیِتھ۔ ہنٛگ منٛگ تھاوناونس کارٕے بیٚہنٲیِتھ۔ ہنٛگ منٛگ تھاوناونس مالٕے بیٚہنٲیِتھ۔ ییٚتہِ چھُ حسد ہر معاملس منٛز، چھا؟ توے موٗجوٗب اوس تٔمۍ ہمساین ووٚنمُت، ییٚلہِ تٔمِس بُزرگا اکھ آو، دوٚپنس، "وَن سا یارا، کیٛاہ گژھی؟" دوٚپنس، "مےٚ ہسا گوٚژھ باغ۔" دوٚپنس، "چٲنِس ہمسایس گژھن تیٚلہِ زٕ باغ میلٕنۍ۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "أمِس چھِ ژےٚ پٮ۪ٹھ نیت ٹھیٖک۔" دوٚپنس، "اگر بہٕ اکھ نوکری منٛگے؟" دوٚپنس، "چٲنِس ہمسایس گٔے زٕ نوکری۔ اگر بہٕ اکھ مکان منٛگے، چٲنِس گٔے زٕ۔ اگر بہٕ اکھ گٲڑۍ منٛگہٕ، چٲنِس ہسا دِمو زٕ۔ اگر اکھ بایِک، اگر اکھ بیٚیہِ کانٛہہ چیٖز منٛگکھ، چٲنِس دِمو، نوکری منٛگکھ اکھ، چٲنِس دِمو زٕ ہمسایس۔ کیٛازِ؟ تٔمِس ہسا چھِ ژےٚ پٮ۪ٹھ نیت ٹھیٖک۔" دوٚپنس، "تیٚلہِ نہِ شوٹھس أکِس أچھ گاش۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "میٲنِس ہمسایس چھِ دۄن نِنۍ۔ اگر شوٹھس أکِس أچھ گاش نِکھ، ہمسایس کٔژن چھِ نیُن؟ ییٚلہِ سُہ نوکری منٛز نی ڈبل، ییٚلہِ سُہ گاڑِ منٛز نی ڈبل، ییٚلہِ سُہ مکانو منٛز نی ڈبل، تہٕ یتھ أچھ منٛز کیٛازِ نی نہٕ ڈبل؟" سون حال چھا یی کِنہٕ بیٚیہِ چھُ کینٛہہ؟ یی چھا کہِ اگر أکۍ کٔر ترقی، یوٚت کال نہٕ یہِ جاجو سۭتۍ بیٚہناوون، تیوٗت کال یی نہٕ اَسہِ سکوٗن، یوٗت کال نہٕ أمِس کینٛہہ تھاوو أنِتھ۔ بوے چھُ بٲیِس کران جوت۔ اللہ اکبر۔ اللہ تعالیٰ دِیِن نجات۔ یہِ چھُ بعض علماو کفر کوٚرمُت بیان۔ مگر فرمووُکھ، "لا حسد الا فی اثنتین"، دۄن شخصن سۭتۍ کٔرۍزیو رشک۔ اکھ گوٚو رجل آتاہ اللہ علمہ القرآن، رجل علمہ اللہ القرآن، ییٚمِس رۄبِ کائناتن قرآنِ مجیدُک علم اوس کوٚرمُت عطا۔ ییٚمِس قرآنِ مجیدُک علم اوس کوٚرمُت عطا ذاتِ پاکہِ حضرتِ، بیٚیہِ کٔرۍزیو تٔمِس اِنسانَس سۭتۍ رشک، ییٚمِس اللہ تعالیٰ ہن مال اوس کوٚرمُت عطا تہٕ سُہ مال اوس پتہٕ خرٕچ کران پروردگار سٕنٛزن وتن منٛز۔ سُہ مال کتہِ اوس کران خرٕچ؟ بنٲوِنو تۄہہِ تہِ خرچاون وول پروردگار، بنٲوِن مےٚ تہِ خرچاون وول پروردگار۔ ییٚلہِ یِم آسن، توے سانیو اسلافو، ان اللہ یرفع بہذا الکتاب اقواما، یِم پروردگارن یِم قوم کٔرۍ سربُلند، تِمو قومو منٛز یُس تہِ افراد تُہۍ تُلیوٗن، اکٲے آیت بوٗز تِمو، تِہنٛز زندگی بدلٲو ذاتِ ذوالجلالِ حضرتِ اللہ۔ ژےٚ تہٕ مےٚ یوٗت قرآنِ مجیٖد بوٗز، ژٕ تہٕ بہٕ کیٛازِ بدلے نہٕ زانٛہہ؟ صحیح؟ بدلے زانٛہہ۔ ییٚلہِ فہمِ قرآن اَسہِ آسہِ ہے، تیٚلہِ گژھو نہٕ أسۍ گُمراہ۔ مگر تِمو بوٗز اکٲے آیت۔ اَکہِ ساتہٕ درٛاو فاروق اعظم رضی اللہ تعالیٰ عنہ، یورٕ چھُ قرآنِ مجیٖد پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم چھُ یوٗت کال کُفرسٕے اندر، أمِس گوٚو دِلس منٛز خیال، کُفار چھِ ونان، یہِ چھُ شٲعرٕ سُنٛد کلام، پٔزۍ پٲٹھۍ چھُ یہِ ظاہرِ شٲعرٕ سُنٛدُے کلام، کیازِ اتھ کلامس منٛز چھُ تیُتھُے اثر۔ ییٚلہِ أمِس دِلس منٛز ووٚتھ یہِ خیال، یورٕ پٔر آیت محمد رسول اللہ صلی اللہ علیہ وسلم، ولا بقول شاعر قلیلا ما تؤمنون۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نہ حض چھُنہٕ شٲعرٕ سُنٛد کلام۔ فاروق اعظمن سوٗنٛچ نیٚبرٕ کنہِ، تیٚلہِ آسہِ کٲنٛسہِ کٲہِنہٕ سُنٛد کلام، تیٚلہِ آسہِ کٲنٛسہِ۔ بیٛاکھ آیت پٔر کائناتٕکۍ تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ولا بقول کاہن قلیلا ما تذکرون۔ یہِ چھُنہٕ کاہنہٕ سُنٛد تہِ کلام۔ مگر ییٚلہِ وۄنۍ ایمان اوٚن فاروق اعظم رضی اللہ تعالیٰ عنہ، یورٕ درٛایاو سرِ مبارک انہِ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ہورٕ اوس آلو کھوٚتمُت ہیوٚر۔ پروردگار اسلامس کر عزت عطا فاروق اعظم سٕنٛدِ ذٔریعہٕ۔ اسلامس کر عزت فاروق اعظم سٕنٛدِ ذٔریعہٕ۔ اَڑٕ وَتہِ ووٚنُس کٔمۍ تام، ہے، ژےٚ چھِ گرِ بیٚم صٲبن تہِ اوٚنمُت ایمان، چانہِ ہمشیرن تہِ اوٚنمُت ایمان۔ واپس پھیوٗر فاروق اعظم رضی اللہ تعالیٰ عنہ، کیٛاہ اسلامُک ژونٛگ ژاوا سٲنِس گرس اندر؟ آ عمر، چٲنِس گرس منٛز تہِ زول یہِ تاج، چٲنِس گرس منٛز تہِ زول یہِ ژونٛگ ذاتِ ذوالجلالِ حضرتِ اللہ۔ ییٚلہِ اور ووت، بیمس مار پیٖٹ، بیٚنہِ مار پیٖٹ، مگر اکٲے آیت پٔر تِمو۔ کٔژ آیت؟ ییٚلہِ آیت پٔرٕکھ، فاروق اعظم فرماوان، دِل گوٚو چوٗر چوٗر، تیوٗت گوم دِلہِ مُبارک مُتٲثِر۔ مےٚ دوٚپ، اوٚتام گٔیا سر مُبارک اننہِ، وۄنۍ گژھ سر مُبارک دِنہِ محمد رسول اللہ۔ اوٚتام درٛایاس چون سرِ مُبارک اننہٕ خٲطرٕ یا رسول اللہ، وۄنۍ نیرے سرِ مُبارک دِنہٕ خٲطرٕ یا رسول اللہ۔ آیت کۄس پٔرٕکھ؟ طٰہٰ، ما انزلنا علیک القرآن لتشقی۔ میانہِ طٰہٰ، اسہِ کوٚرُے نہٕ امہِ موٗجوٗب قرآنِ مجیٖد ژےٚ پٮ۪ٹھ نٲزِل کہِ ژٕ ترٛاوکھ پنُن پان مشقتس منٛز، الا تذکرۃ لمن یخشیٰ۔ صرف کوٚر امہِ موٗجوٗب نٲزِل، یُس امہِ منٛز کری سُے نصیحت حٲصِل، یُس کھوژِ ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل۔ یِہوٚے آیت بوٗز فاروق اعظم رضی اللہ تعالیٰ عنہ، دل گوٚو موم موم، أتی اوٚنُن ایمان، أتی کوٚرُن اعلان، أزکہِ پٮ۪ٹھ چھُسو بہٕ وفادارِ محمد رسول اللہ صلی اللہ علیہ وسلم، أزکہِ پٮ۪ٹھ چھُسو بہٕ جان نثارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے ییٚلہِ تِم جان نثار بنے، توے ییٚلہِ تِمو اتھ قرآنِ مجیدس سۭتۍ لول بوٚر، توے ییٚلہِ تِمو اتھ قرآنِ مجیدس سۭتۍ وفادٲری کٔر، توے ییٚلہِ تِمو کائنات کِس نبی محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ لول بوٚر، توے تُلۍ پروردگارن عجمس منٛز تہِ ووت دیٖن، عربس منٛز تہِ ووت دیٖن، جایہِ جایہِ، قریہ قریہ، بستی بستی پھالیو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر آیت کٔژ بوزکھ؟ کٔژ؟ یِہوٚے بوٗزُکھ نا، طٰہٰ ما انزلنا علیک، یِمے زٕ آیتہٕ بوزکھ نا، مگر ژےٚ مےٚ یوٗت بوٗز، یہِ چھُ سُہ سورہ طٰہٰ، یِہوٚے امام غزالی رحمۃ اللہ تعالیٰ علیہ فرماوان، ان اللہ عز وجل قرأ طٰہٰ ویاسین قبل ان یخلق الخلق۔ پروردگارن پوٚر سورہ طٰہٰ، بیٚیہِ پوٚرُن سورہ یاسین، کائنات مخلوق بناونہٕ برونٛٹھ 1000 ؤری۔ کائنات بناونہٕ برونٛٹھ، مخلوق بناونہٕ برونٛٹھ۔ فلما سمعت الملائکہ، ییٚلہِ ملائکو بوٗز طٰہٰ ما انزلنا علیک القرآن لتشقی الا تذکرۃ لمن یخشیٰ، ییٚلہِ ملائکو بوٗز یاسین والقرآن الحکیم انک لمن المرسلین، زن اوسُے برونٛہہ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ووٚنتھس، میانہِ یاسین، پٔزۍ پٲٹھۍ چھُ ہم بنومُت ژٕ، پٔزۍ پٲٹھۍ بنووُکھ رۄبی کائناتو ژٕ مرسلینو منٛزٕ۔ پٔزۍ پٲٹھۍ بنومُت مرسلینو منٛزٕ۔ فلما سمعت الملائکۃ القرآن، ییٚلہِ ملائکو بوٗز، تِمو ووٚن، طوبیٰ لامۃ ینزل علیہم، خوشخبری تتھ اُمتس پٮ۪ٹھ، یتھ اُمتس یُتھ پیغام سوزِ ذاتِ ذوالجلال حضرت اللہ۔ بوز قاری صٲب، بوز مفتی صٲب، بوٗزِو یِم والدین، یِمو پنٕنۍ بچہِ حفاظ بنٲیِو، یِمو پنٕنۍ بچہِ قاری قرآن بنٲیِو، مفتی بنٲیِو، عالم بنٲیِو، مہ گژھنو حوصلہٕ شکنی، مہ گژھنو پنٕنۍ حوصلہٕ پست۔ تۄہہِ تہِ بُلندی دِژمٕژ ذاتِ ذوالجلال حضرت اللہ۔ ژےٚ کیٛاہ دیُتُے قاری صٲب پروردگارن؟ یِم ملائک کیٛاہ فرماوان؟ طوبیٰ لاجواف تحمل بہذا۔ خوشخبری تِمن سیٖنن، یِمن سیٖنن منٛز بسٲیِتھ تھایہِ پروردگار یہِ قرآنِ مجیٖد۔ کۭژاہ خوشخبری یِمن حفاظن ہٕنٛدِ خٲطرٕ، کۭژاہ خوشخبری یِمن علماءن ہٕنٛدِ خٲطرٕ۔ پتہٕ فرمووُکھ یُتُے یوتا، طوبیٰ لالسنۃ تنطق بہذا۔ خوش قسمتی تِمن زبانن، مبارک تِمن زبانن، یِم زبانہِ پرن سورہ یاسین، یِم زبانہِ پرن سورہ طٰہٰ، یِم زبانہِ پرن الحمد سے لے کر والناس تک۔ خوشخبری تِمن زبانن۔ وۄنۍ چھا خوشخبری کِنہٕ کِہیٖنۍ نہٕ؟ چھا؟ ارادٕ کروا انشاءاللہ پرو أسۍ تہِ؟ سوزوکھا پنٕنۍ بچہِ مکتب انشاءاللہ؟